نمسکار۔ کوشُر سمنبل چھُ تۄہہِ نِش کٲشِر منزِل بٲتھُک مُقابلہٕ ہٮ۪تھ پیش۔ سانیو ٹاٹھیو شُرٮ۪و، یتھ مُقابلس منٛز أسۍ دِمو تۄہہِ اکھ کٲشُر منزِل بٲتھ، یتھ منٛز کٲشِر زبان تہٕ کٲشِر لہجس پٮ۪ٹھ یی غور کرنہٕ، ییٚمہِ سۭتۍ سٲنۍ شُرۍ ہٮ۪کن کٲشِر زبانہِ ہٕنٛدۍ وۄستاد بٔنِتھ۔ تۄہہِ چھُو پننٮ۪ن گرِکٮ۪ن زِٹھٮ۪ن سۭتۍ، یعنی نانۍ بُڈبب یا تہٕ مول موج، تِمن سۭتۍ یتھ مُقابلس منٛز شرکت کرُن تہٕ اِکوٹہٕ رٔلِتھ منزِل بٲتھ گٮ۪وُن تہٕ اسہِ سوزُن۔ زینن والٮ۪ن یی ینام تہِ دستیاب کرنہٕ۔ ییٚمہِ مُقابلُک ٲخری دۄہ آسہِ 10 ڈسمبر تہٕ نتیجہٕ یِن 15 ڈسمبر وننہٕ۔ ؤلِو، سٔمِتھ کرو اتھٕ واس۔ رٔنۍ گٔے مالیُن پٲرِتھ شیٖرِتھ، میٲنِس بٲتھس بیٚیہِ لٔج ۂر۔ کوٗتاہ بٔرۍ بٔرۍ کوہ اکھ کھارکھ، وَلہٕ بے پانس کھیاوتھ ؤر، وَلہٕ بے پانس کھیاوتھ ؤر۔ مےٚ چھُ ناو رِیانش رینا، بہٕ چھُس 6 ییٲرٕس اولڈ۔ بہٕ چھُس گٮ۪وان رٔنۍ گٔے مالیُن۔ رٔنۍ گٔے مالیُن پٲرِتھ شیٖرِتھ، میٲنِس بٲتھس بیٚیہِ لٔج ۂر۔ کوتاہ بٔرۍ بٔرۍ کوہ اکھ کھارکھ، وَلہٕ بے پانس کھیاوتھ ؤر۔